امام فرماوان، یِتھ کٔنۍ روزِ عاشورہ، عصرِ عاشورہ مظلوم کربلا اوس، سلام کٔرزیوس تِتھے کٔنۍ، سلام کٔرزیوس تِتھے کٔنۍ۔ کتھ کروس سلام؟ دپان، أمۍ سٕنٛدِس بندس بندس چھِ سلام، أکِس أکِس بندس چھِ سلام، بدنِ نازنیٖنس چھِ سلام۔ سلام تتھ بدنس، سلام تتھ بدنس۔ سلام تتھ بدنس یُس کۄچھِ پٮ۪ٹھ اوس رسول خدایس۔ سلام تتھ بدنس یتھ تیٖرو، کانو، نیزو، شمشیرو پارٕ پارٕ کوٚر۔ سلام تتھ سیٖنس یُس گُرسُمن تال پامال آو کرنہٕ۔ سلام تتھ حلقس یتھ ذبح آو کرنہٕ۔ سلام تتھ حلقس یتھ نحر آو کرنہٕ۔ سلام تتھ بدنس یُس ترٛٮ۪ن دۄہن ڈولنووُکھ تاپہٕ تژِ سیٚکہِ پٮ۪ٹھ۔ سلام تتھ بدنس یُس بدن عریان ترووُکھ سرزمینِ کربلاہس پٮ۪ٹھ۔ سلام تتھ ریشس یتھ خضاب کوٚرُکھ نٮ۪کہٕ کہِ خوٗنہٕ سۭتۍ۔ سلام تتھ خوٗنس یُس کوترو پکھن موٚتھ۔ سلام تتھ خوٗنس یُس ملٲیکو شیٖشن منٛز نیوٗ۔ خدا کٔرنو نصیٖب گٔژھِو قتل گاہ۔ خدا کٔرنو نصیٖب تتھ ذٔریعس برونٛٹھ کنہِ روٗزِو۔ دٔپِو سلام تتھ خوٗنس یُس بیٚنہِ دٮ۪دِ جناب زینبن پننِس بُتھِس۔ سلام تتھ خوٗنس یُس شریکت الحسینن پننِس بُتھِس موٚتھ۔ بیاکھ سلامہ کٔرزیو سرس۔ واے سلام تتھ سرس یُس شمرن شراکہِ تل روٚٹ۔ سلام تتھ سرس یُس از قفا جدا آو کرنہٕ۔ سلام تتھ سرس یُس خوٗلۍ سٕنٛدِس تنوٗرس منٛز تھاونہٕ آو۔ سلام تتھ سرس یُس تھدِس نیزس کھالنہٕ آو۔ واے سلام تتھ سرس یُس کُلِس اویزان تھاونہٕ آو۔